بسم اللہ الرحمن الرحیم۔ وُٹھۍ میٛٲنیو ٹاٹھیو بچو، أسۍ ٲسۍ نظم پران یتھ ریٚشوارِ ویٚتستا رٲچھ۔ تۄہہِ آسہِ اصل پٲٹھۍ سمجھ آمٕژ۔ تہٕ وۄنۍ چھِ اتھ کینٛہہ سوالات لیکھِتھ، أسۍ کرو کوٗشِش یِمن جوابات دِنٕچ۔ گۄڈٕنیُک سوال چھُ، ریٚشوارِ کیٛاہ چھُ أنٛدۍ أنٛدۍ؟ اتھ چھُ جواب، ریٚشوارِ چھِ أنٛدۍ أنٛدۍ تھٔدۍ بال۔ دوٚیِم سوال چھُ، ویٚتستا کتھ چھےٚ رٲچھ؟ جواب چھُ، ویٚتستا چھےٚ ریٚشوارِ رٲچھ۔ ترٛیٚیِم سوال چھُ، کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ جواب چھُ، ویٚتھِ بٔٹھۍ بٔٹھۍ چھےٚ زنانہٕ خانقاہ تہٕ پربت کُن پکان۔ ژوٗرِم سوال چھُ، اَتھٕ واس کمو چھُ رٕژھرومُت؟ جواب چھُ، اَتھٕ واس چھُ ہیٚنٛدیو تہٕ مُسلمانو رٕژھرومُت۔ تہٕ پوٗنٛژِم سوال چھُ، ویٚتھ کمن کمن رازن کھٔژ ٹارِ؟ جواب چھُ، ویٚتھ کھٔژ پرٛٮ۪تھ رازس، پادشاہس، بیٚیہِ بڈشاہس ٹارِ۔ ٹاٹھیو بچو، ٲسِن اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔